نہ کُنہِ سۭتۍ مُجرِہٕنۍ، نہ چھِ اَسہِ ڈرٛین، نہ چھِ اَسہِ مسجِد، نہ چھِ اَسہِ کانٛہہ حِساب۔ اَسہِ کیٛاہ چھُ أنٛدرٕ مکانَس گوٚمُت آبَس؟ ترٛٲوِس دارِ کِنۍ وۄٹھٕ۔ بہٕ چھَس پانہٕ ڈایلِسِس پیشَنٛٹ، بہٕ چھَس اورٕ یِوان، مےٚ چھِ حال ژٕ حال آسان سَپدیومُت یُتھ نہٕ شُکُر نہ زَنانَے نیرُن نٮ۪بَر، نہ چھُ بَنان وَڑنٕے نیرُن۔ اسلام علیکم ناظرین، آپ دیکھ رہے ہیں گڈ مارننگ کشمیر اور میں آپ کے ساتھ زرکا شفیع۔ ناظرین اس وقت میں موجود ہوں آلوچہ باغ یعنی کہ سری نگر کے آلوچہ باغ علاقے میں، جہاں پہ لوگ جو ہے کافی زیادہ پریشان ہیں۔ کیوں ہیں آلوچی باغ کے لوگ پریشان؟ کس چیز نے کیا ہے آلوچی باغ کو پریشان؟ کیوں ہیں جو میرے پیچھے یہ عورتیں آپ دیکھ رہے ہیں، کیوں آئی ہے یہ سڑکوں پہ؟ آئیے دیکھیے ہماری یہ اسپیشل رپورٹ۔ بہت اچھا نیر نیبر نہ زنانا نیر نیبر نہ بنانا وڑنی نیر نیبر یعنی کھانا تان یپر کن اگر کھین گھنٹہ گھنٹہ یپر عذاب کورن گوبرن کر مطلب کور چھ ہاں نیرت وڑنی چھ ہاں نیرت کہین پان نیرت بند اچھا جنگل پانے ڈائلس اکھ مش مے ونان یہ موج بس پانے ڈائلس پیشن بس اور مے حال ثہ حال آسان سپدیومت یتھ نہ شوبہ کم سیت اکھ مے پھکہ سی نبرم ڈرینہ سی بیچ نا نہ اتت ٹرانچ سہ مشک کر تر صفی تک خدا تعالیٰ دیتا نظر اور کیا نیران بیان نا بہ ونے نا سوری کیا پرابلم ساری کھت چین خطر مے اوت اوتر تھومت یتھ پہ موبائلس پہ مے کر اوتر ٹنکی صاف نیچی تک درا مے سہ کرہن سہ ہائے آسان یہ سی ہائے درائے تک ٹنکی کیاز تھی آب موکر بس تیوتا پکنا مے اونمت موہن زم آسان مشین آب خطر تپت صاف گا مے ون ڈیلس ہے تک کیا تک چھو نا آب ٹھیک تک چھو نا آب یہ اور سورے اچھا تیوت عذاب امیک بہ ون اخت بس بوز ون یت کیا بنوت یت بنوت وی جنگل مگر توتہ کنی یمن گرینی اسی وچھو یم چھا زندگی نہ نا فریس سکی یوتا تان یم ژوٹ پانن کر لگک موزور ژونک فریس اندر زمین جنگل بنوت بنوت کمسی وجہ سی تھی ونان اِسے نیرنے ڈرین ترم فریس اس کور منگہ یور قرآن شریف قسم اگر مات مے چھ بال چان مر پوتھ پھٹ گرکن سہ ونان یت ما گئی فارن تو اس مودو اندر کنتھ تو وچھو اس کیا چھ اندر مکانس گومت آب سی ساری مکان یم سائڈ گمت یہ ساری لان یہ گمت ختم کی ڈرینہ ہند آب سوری اتن تھی دیو اندر کن تس نظر اندر کن اس گو اوتر لچھ روپیے لوگ کمبرس پیلنگ کرنس سہ وچ تک کیا گومت اندر کن وہ تو اسے کر تو کر اہس واریہ لٹ دسو اس من درخواست پھریس چٹ تو پھریس چٹ تو مان ونکس گورمنٹ پانس اتن گورمنٹ سوری کی تمس مطلب تمس وچن تلا کن جائیں مہ غریب کن جائیں مہ کی سختی انان تلا اتس گھو تمس کرو سختی حالن مگر تپت بہ ون کہ ثایا کور ثد ہوئی ٹھیک یتن نائ کوری ات کن دلیل ات کن اچھے مبتلا گمت انان اچھے گمت گیر انان سا دن مے تریش پہ مے مشین آب خطر مے بچو شرو خطر بہت تپت آب کنان فلٹر سہس ات چوان کیا سو چوان بیس وچ یہ ہت پہ ووم نا ہت پہ ونم ست مجرہ نہ اس ڈرین نہ اس مسجد نہ کھا حساب اس نہ اس کتاب کھانچ درسگاہ ترا گاٹ سوت میلس دور سو میلس دور لائٹ سارے ہور لائٹ اچھے یت لونی لائٹ گوا اگر درسگاہ آس لک لک بچہ گھن یتھ اگر ساری کھت یت کرہن کی
دوٚپمَے نہ بالیاں کوٗر چھِ گَرَس منٛز اَتھ۔